السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اُمید کران تُہۍ سٲلِم صحت سلامت۔ آز کرو أسۍ کلاس 6تھ کشمیٖری، یُس ییٚمیُک سبق نمبر 5 چھُ، یتھ ناو چھُ باہوٗ قلعہٕ چھُ۔ تہٕ ییٚمہِ کرو أسۍ سوال جواب۔ تہٕ یہِ ویٖڈیو شروٗع کرنہٕ برونٛٹھ چھُس بہٕ تۄہہِ گُزٲرِش کران، اگر تُہۍ وُنِس تام سٲنۍ چینل سبسکرایب چھِنہٕ کٔرمٕژ، تیٚلہِ کٔرِو سبسکرایب تہٕ بیٚیہِ کٔرِو یہِ ویٖڈیو پننٮ۪ن دوستن منٛز شیئر۔ تہٕ ییٚمہِ سبقُک یُس گۄڈٕنیُک سوال چھُ، یہِ چھُ یہِ کہِ زِ باہوٗ قلعہٕ کٔمۍ رازن چھُ تعمیٖر کوٚرمُت؟ یعنی باہوٗ قلعہٕ یُس چھُ، یہِ کٔمۍ رازن چھُ، یعنی یہِ کٔمۍ بادشاہن چھُ بنوومُت، یعنی تعمیٖر کوٚرمُت؟ تہٕ ییٚمیُک جواب چھُ اَسہِ لیوٚکھمُت، تُہۍ وٕچھِو ییٚتنَسَن۔ تہٕ گۄڈٕنِکۍ سوالُک جواب چھُ یِتھ کٔنۍ کہِ زِ باہوٗ قلعہٕ چھُ باہوٗ لوچن ناوٕکۍ أکۍ رازن تعمیٖر کوٚرمُت۔ یعنی باہوٗ قلعہٕ یُس چھُ، یہِ چھُ أکۍ رازن، یعنی أکۍ بادشاہن، ییٚمۍ سُنٛد ناو اوس باہوٗ لوچن، تہٕ أمۍ چھُ تعمیٖر کوٚرمُت۔ یِتھَے کٔنۍ چھُ دوٚیِم سوال، دوٚیِم سوال چھُ یِتھ کٔنۍ کہِ زِ باہوٗ قلعٕکۍ دیوار چھا کَنٮ۪ن ہٕنٛدِ کِنہٕ سیرٮ۪ن ہٕنٛدِ؟ تہٕ ییٚمہِ دوٚیمِک سوالُک جواب چھُ یِتھ کٔنۍ کہِ زِ باہوٗ قلعٕکۍ دیوار چھِ کَنٮ۪ن ہٕنٛدۍ تہِ تہٕ سیرٮ۪ن ہٕنٛدۍ تہِ۔ یعنی باہوٗ قلعٕکۍ یِم دیوار چھِ، یِم والہٕ چھِ، تِم چھِ کَنٮ۪ن ہٕنٛدۍ تہِ، بیٚیہِ چھِ سیرٮ۪ن ہٕنٛدۍ تہِ۔ یِتھَے کٔنۍ پَکو برونٛٹھ، وُنہِ چھِ ییٚتٮ۪ن سوال نمبر 3۔ تہٕ سوال نمبر 3 چھُ یِتھ کٔنۍ کہِ زِ باہوٗ قلعہٕ کٮ۪ن دیوارن کیازِ چھِ بٔڑۍ بٔڑۍ زَدٕ بنٲیِتھ؟ یعنی باہوٗ قلعٕکۍ یِم دیوار چھِ، اَتھ کیٛاہ چھِ بٔڑۍ بٔڑۍ زَدٕ بنٲیِتھ؟ تہٕ اَمیُک جواب چھُ یِتھ کٔنۍ کہِ زِ باہوٗ قلعہٕ کٮ۪ن دیوارن چھِ اَمہِ موٗجوٗب بٔڑۍ بٔڑۍ زَدٕ آمٕتۍ بناونہٕ، تِکیازِ اَپٲرۍ ٲسۍ دُشمنن پٮ۪ٹھ گولہٕ بٲری سپدان۔ یِتھَے کٔنۍ پَکو أسۍ برونٛٹھ، وُنہِ چھِ ییٚتٮ۪ن سوال نمبر 4۔ تہٕ سوال نمبر 4 چھُ یِتھ کٔنۍ کہِ زِ پرٛانٮ۪ن رازن کیازِ اوس پٮ۪وان قلعہٕ بناونُک حاجت؟ یعنی یِم اولڈ کِنٛگس ٲسۍ، تِم کیازِ ٲسۍ یِم قلعہٕ بناوان؟ تہٕ ییٚمیُک جواب چھُ یِتھ کٔنۍ کہِ زِ پرٛانٮ۪ن رازن اوس اَمہِ موٗجوٗب قلعہٕ بناونُک ضروٗرت، تِکیازِ تِم ٲسۍ دُشمنن نِشہِ ژوٗرِ تہٕ محفوٗظ روزنہٕ نِشہِ یِم قلعہٕ بناوان۔ بیٚیہِ ٲسۍ تِم رازٕ اکھ أکِس پٮ۪ٹھ حملہٕ آور تہِ سپدان تہٕ ٲسۍ یژھان واریاہس زٔمیٖنس پٮ۪ٹھ فتح یاب سپدٕنۍ۔ تہٕ أتھی سۭتۍ مۄکلے گۄڈٕنِکٮ۪ن ژورن سوالن ہٕنٛدۍ جواب۔ وُنۍ پکو أسۍ برونٛٹھ، وُنۍ چھِ ییٚتٮ۪ن سوال نمبر 3۔ سوال نمبر 3 چھِ یِتھ کٔنۍ کہِ زِ یِم لفظ رلٲوِتھ بنٲیِو نٔے لفظ۔ رلاونہٕ یِنہٕ وٲلِس پرٛٮ۪تھ لفظس چھُ کم زیادٕ کُنُے معنی۔ ییٚتنَس چھِ اَسہِ کینٛہہ لفظ دِتھ، مثال کے طور پر اگر تُہۍ ییٚتنَس وٕچھِو، رٲچھ پلس راوَٹھ بنیٛاو رٲچھ راوَٹھ۔ تہٕ یہِ پلس چھُ اَسہِ خٲلی ہٹاوُن تہٕ پتہٕ چھُ لیکھُن یِتھَے کٔنۍ اَمیُک جواب۔ یِتھَے کٔنۍ چھُ وَنُن پلس دَپُن بنیٛاو وَنُن دَپُن۔ یِتھَے کٔنۍ دوٚیِم، کَرُن پلس کرٛاوُن بنیٛاو کَرُن کرٛاوُن۔ یِتھَے کٔنۍ چھِ ترٛیٚیِم، وٕچھُن پلس واچھُن بنیٛاو وٕچھُن واچھُن۔ تہٕ اَسہِ چھُ ییٚمیُک ییٚتنَس لیوٚکھمُت، تُہۍ وٕچھِو ییٚتنَس۔ اَمیُک جواب لیکھِو تُہۍ یِتھ کٔنۍ کہِ زِ وَنُن پلس دَپُن بنیٛاو وَنُن دَپُن، خٲلی چھُ تۄہہِ پلس ہٹاوُن۔ یِتھَے کٔنۍ کَرُن پلس کرٛاوُن بنیٛاو کَرُن کرٛاوُن، خٲلی چھُ پلس ہٹاوُن۔ یِتھَے کٔنۍ چھِ ترٛیٚیِم، وٕچھُن پلس واچھُن بنیٛاو وٕچھُن واچھُن۔ تہٕ خٲلی چھُ تۄہہِ پلس ہٹاوُن، پتہٕ چھُ لیکھُن یِتھَے کٔنۍ سیم ٹُو سیم۔ تہٕ وۄنۍ پکو أسۍ برونٛٹھ۔ وۄنۍ چھِ ییٚتنَس بیٛاکھ سوال یِتھ کٔنۍ کہِ زِ وۄنۍ رلوو یِم لفظ، پرٛٮ۪تھ کُنہِ لفظس چھُ الگ الگ معنی۔ وۄنۍ چھِ اَسہِ یِم لفظ رلاوٕنۍ، پرٛٮ۪تھ کُنہِ لفظس چھِ الگ الگ معنی۔ مثال کے طور پر، یُن پلس گژھُن بنیٛاو یُن گژھُن، خٲلی چھُ یہِ پلس ہٹاوُن۔ یِتھَے کٔنۍ چھِ کھیوٚن پلس چیوٚن بنیٛاو کھیوٚن چیوٚن، تہٕ یِم پلس چھِ اَسہِ ہٹاوٕنۍ۔ تہٕ اَسہِ چھُ ہٹومُت، تُہۍ وٕچھِو ییٚتنَس۔ تہٕ گۄڈٕنیُک چھُ کھیوٚن پلس چیوٚن بنیٛاو کھیوٚن چیوٚن، خٲلی چھُ یہِ پلس ہٹاوُن۔ یِتھَے کٔنۍ دوٚیِم، ہیوٚن پلس دیُن بنیٛاو ہیوٚن دیُن، تہٕ خٲلی چھُ یہِ پلس ہٹاوُن۔ یِتھَے کٔنۍ چھِ ترٛیٚیِم، زیُن پلس مَرُن بنیٛاو زیُن مَرُن، خٲلی چھُ پلس ہٹاوُن۔ یِتھَے کٔنۍ چھِ کھسُن پلس وَسُن بنیٛاو کھسُن وَسُن، خٲلی چھُ پلس ہٹاوُن۔ یِتھَے کٔنۍ چھِ وۄتھُن پلس بِہُن بنیٛاو وۄتھُن بِہُن، تہٕ یِتھَے کٔنۍ چھِ تُلُن پلس ترٛاوُن بنیٛاو تُلُن ترٛاوُن۔ تہٕ أتھی سۭتۍ مۄکلیٛاو یہِ سوال تہِ۔ وۄنۍ پکو أسۍ برونٛٹھ۔ وۄنۍ چھِ ییٚتنَس، تہٕ وۄنۍ چھِ ییٚتنَس سوال نمبر 4۔ سوال نمبر 4 چھِ یِتھ کٔنۍ کہِ زِ خٲلی جایہِ بٔرِو، خٲلی جایہِ چھِ بَرنہِ اَسہِ۔ ییٚتنَس چھِ کینٛہہ لفظ دِتھ، تہٕ یِم چھِ اَسہِ فِل اپ کَرٕنۍ یِمَن خٲلی جایَن منٛز۔ گۄڈٕنیُک چھُ، سِمِل دیوَن تھٲو ڈیش ڈیش رازدٲنۍ جیٚمہِ۔ تہٕ اَتھ منٛز لیکھِو تُہۍ گۄڈٕنِکِس منٛز، سِمِل دیوَن تھٲو پَنٕنۍ۔ گۄڈٕنِکِس منٛز یہِ پَنٕنۍ، یہِ لیکھِو تُہۍ ییٚتنَس، سِمِل دیوَن تھٲو پنٕنۍ رازدٲنۍ جیٚمہِ۔ یِتھَے کٔنۍ دوٚیِم، اور چھِ ڈیش ڈیش پرٛٮ۪تھ موسمَس منٛز ڈیش ڈیش یِوان۔ تہٕ گۄڈٕنِچ خٲلی جایہِ منٛز لیکھِو تُہۍ سٲلَس تہٕ دوٚیمِس منٛز لیکھِو لوٗکھ۔ تہٕ وۄنۍ پَرو أسۍ یہِ مُکمل سٮ۪نٹٮ۪نٕس بَنہِ یِتھ کٔنۍ زِ اور چھِ سٲلَس پرٛٮ۪تھ موسمَس منٛز لوٗکھ یِوان۔ یِتھَے کٔنۍ چھِ ترٛیٚیِم، ترٛیٚیِم چھُ وَسوٕنہِ ڈیش ڈیش چھُس تَلاو، تہٕ اَتھ منٛز لیکھِو تُہۍ ترٛیٚیِمِس منٛز آفتاب۔ یہِ لیکھِو تُہۍ ترٛیٚیِمِس منٛز، تہٕ یہِ بَنہِ مُکمل جُملہٕ یِتھ کٔنۍ زِ وَسوٕنہِ آفتابہٕ چھُس تَلاو۔ تہٕ أتھی سۭتۍ مۄکلیو یِم خٲلی جاے۔ وۄنۍ پَکو برونٛٹھ، وۄنۍ چھِ ییٚتنَس پٲنٛژِم سوال۔ پٲنٛژِم سوال چھُ یِتھ کٔنۍ زِ پانٛژھ صحیح جُملہٕ بَنٲیِو بۄنہٕ کَنہِ درجہِ لفظو منٛز گژھِ أکِس جُملَس منٛز اکھ لفظ ورتاوُن۔ تہٕ وۄنۍ چھِ اَسہِ جُملہٕ بَناوٕنۍ تہٕ ییٚتنَس چھِ کینٛہہ لفظ دِتھ تہٕ یِم گژھن یِمَن جُملَن منٛز یِنۍ۔ یِتھ کٔنۍ گۄڈٕنیُک چھُ، قلعہٕ چھُ فوج خٲطرٕ بَناونہٕ آمُت تہٕ اَتھ منٛز چھُ آمُت استعمال کرنہٕ قلعہٕ۔ یِتھَے کٔنۍ دوٚیِم، سٲنِس گامَس منٛز چھُ اکھ بوٚڑ تَلاو تہٕ یَتھ منٛز چھُ آمُت کرنہٕ دوٚیمِس منٛز تَلاو استعمال۔ تہٕ یِتھَے کٔنۍ چھِ اَسہِ ترٛیٚیِمِس جُملَس منٛز راز کرو استعمال تہٕ ژوٗرمِس دیوار، پٲنٛژمِس وۄڈٕر تہٕ شیٚیِمِس مَندَر تہٕ سٔتمِس باغ۔ تہٕ اَسہِ چھِ بَنٲومٕتۍ یِم جُملہٕ، تُہۍ وٕچھِو ییٚتنَس تہٕ ییٚمیُک جواب چھُ یِتھ کٔنۍ زِ، تہٕ ترٛیٚیِم جُملہٕ لیکھِو تُہۍ یِتھ کٔنۍ زِ، رازٕ سِمِل دیوَن تھٲو پنٕنۍ رازدٲنۍ جیٚمہِ۔ تہٕ یَتھ منٛز کوٚر اَسہِ استعمال یہِ لفظ رازٕ۔ یِتھَے کٔنۍ پَکو برونٛٹھ، وۄنۍ چھُ اَسہِ دیوار استعمال کَرُن۔ تہٕ وۄنۍ چھُ ژوٗرِم جُملہٕ یِتھ کٔنۍ زِ، مٔشیٖد ہٕنٛدۍ دیوار چھِ سجاونہٕ آمٕتۍ۔ اَتھ منٛز کوٚر اَسہِ استعمال دیوار۔ یِتھَے کٔنۍ چھِ پٲنٛژِم، قلعہٕ ٲس تعمیٖر یِوان وُڈرَن پٮ۪ٹھ کرنہٕ۔ یَتھ منٛز چھِ وُڈرَن۔ یِتھَے کٔنۍ چھِ شیٚیِم، جیٚمِس منٛز چھِ واریاہ مَندَر بناونہٕ آمٕتۍ۔ تہٕ یِتھَے کٔنۍ چھِ سٔتِم جُملہٕ یِتھ کٔنۍ زِ نِشاط باغ چھُ کٔشیٖرِ ہُنٛد اکھ مشہوٗر باغ تہٕ اَتھ منٛز چھُ اَسہِ باغ استعمال کوٚرمُت۔ أتھی سۭتۍ پَکو أسۍ برونٛٹھ، وۄنۍ چھِ ییٚتنَس ییٚمیُک ٲخری سوال، سوال نمبر 6۔ یہِ چھُ یِتھ کٔنۍ زِ باہو قلعس مُتعلِق لیکھِو پانٛژھ جُملہٕ۔ پانٛژھ سٮ۪نٹٮ۪نٕس چھِ اَسہِ لیکھٕنۍ باہو قلعس پٮ۪ٹھ تہٕ اَسہِ چھِ لیکھمٕتۍ، تُہۍ وٕچھِو ییٚتنَس۔ تہٕ گۄڈٕنیُک جُملہٕ چھُ یِتھ کٔنۍ زِ قلعہٕ باہو چھُ فوج خٲطرٕ اوسمُت بناونہٕ آمُت۔ یِتھَے کٔنۍ دوٚیِم، اَمہِ قلعٕکۍ دیوار چھِ کَنٮ۪ن تہٕ سیرٮ۪ن ہٕنٛدۍ۔ تہٕ ترٛیٚیِم چھِ، اَتھ قلعس بۄنہٕ کَنہِ چھُ اکھ باغ تعمیٖر کرنہٕ آمُت۔ تہٕ ژوٗرِم جُملہٕ چھِ، قلعہ باہو چھُ رازٕ باہو لوچنن تعمیٖر کوٚرمُت۔ تہٕ پٲنٛژِم چھِ، اَمہِ کٮ۪ن دیوارن چھِ بٔڑۍ بٔڑۍ زَدٕ آمٕتۍ کرنہٕ۔ تہٕ أتھی سۭتۍ مۄکلے ییٚمہِ سبقٕکۍ سٲلِم سوال جواب۔ اُمید کران تۄہہِ آسہِ ویٖڈیو پسنٛد آمُت۔ اگر تۄہہِ ویٖڈیو پسنٛد، تیٚلہِ کٔرِو ویٖڈیو لایک، بیٚیہِ کٔرِو پننٮ۪ن دوستن منٛز شِیر۔ تہٕ بیٚیہِ اگر تُہۍ کلاس 6th Kashmiri کُنہِ تہِ سبقٕکۍ سوال جواب چھِ ژھانڈان، تَمِچ لِنک میلہِ تۄہہِ ڈِسکرِپشن باکسَس منٛز، تُہۍ ہیٚکِو تَمہِ کہِ مدتہٕ سۭتۍ سارنٕے سبقن ہٕنٛدۍ سوال جواب وٕچھِتھ۔ تہٕ اِنشاءاللہ سَمکھو نٔیِس ویٖڈیوَس منٛز۔ توٚتامَتھ السلام علیکم ورحمۃ اللہ وبرکاتہ۔